کیٛاہ تام چھُ رمضانس سۭتۍ انسانس اعتقاد، اسہِ پیوٚو استقبال تمیُک کرُن۔ نتہٕ ٲسۍ ژور رُکُن چھِ برابر، توحیٖد چھُ، نماز چھےٚ، حج چھُ، زکوٰۃ، یِم تہِ چھِ رُکُن۔ امیُک استقبال کون چھِ أسۍ کران؟ اتھ تہِ ونہٕ بہٕ وجہ۔ یِمو ووٚن صحیح۔ حج چھُ مٲلی عبادت تہِ تہٕ بدنی عبادت۔ زکوٰۃ چھےٚ مٲلی عبادت۔ نماز چھےٚ بدنی عبادت۔ توحیٖد چھُ اعتقٲدی عبادت۔ وَن سا روزٕ کۄس عبادت چھِ؟ روزٕ چھِ نفسی عبادت، یعنی نفس رٹُن کنٹرولس منٛز۔ یہِ چھِ اکھ مشق۔ بہٕ سَنیوس قرآنس منٛز، اللہ تعالیٰ چھُنہٕ فرماوان قرآنس منٛز، حج کرِ سُے ییٚمِس پونٛسہٕ آسن۔ یہِ چھُنہٕ قرآنس منٛز۔ مگر سانہِ خٲطرٕ کٔشیٖرِ منٛز ییٚمِس پونٛسہٕ آسن، سُے گژھِ حجس۔ اگر اللہ تعالیٰ فرماوِ ہے قرآنس منٛز، حج چھُ تٔمسٕے فرض ییٚمِس پونٛسہٕ آسن، مکس منٛز یِم غریٖب ٲسۍ روزن وٲلۍ أتی کعبس برونٛٹھ کنہِ، تِم کرہنٕے نہٕ حج۔ دپان، یہِ چھُ امیٖرن۔ گژھِ ہے نا اعتراض؟ اگر اللہ تعالیٰ فرماوِ ہے، حج گوٚو فرض تِمن یِمن پونٛسہٕ چھِ، یِم مکس منٛز روزان چھِ أتی، تِمن ما لگہِ پونٛسہٕ؟ تِم کرہن نہٕ حجی۔ گژھِ ہے قرآنس اعتراض۔ اللہ تعالیٰ ہن فرموو، "من استطاع الیہ"، یُس اوٚتامتھ واتہِ۔ أمۍ آیہِ کریٖمہ دِژ پیشن گویی، اسلامہ نیرِ عربہٕ نٮ۪بر۔ سَنیووا کانٛہہ منٛز؟ گوٚو اسلام واتہِ تور تامتھ، پتہٕ پیٚیہِ تتہِ پٮ۪ٹھ کٲنٛسہِ حجس یُن۔ تٔمِس چھُ وٕچھُن سُہ ہیٚکیٛاہ وٲتِتھ اوٚتام کِنہٕ۔ گوٚو یہِ آسہِ وسیع گوٚمُت اسلام۔ یہِ چھِ آیہِ دِمٕژ پیشن گویی۔ "من استطاع الیہ"۔ نتہٕ ون تو رسول اکرم ٲسۍ مکہ معظمس منٛز روزان، کعبس منٛز پانٛژھ وقت نماز پران۔ یہِ نَے چھُنہٕ شوٗبٲنی، ہے، یُس کعبس واتہِ سُے کرِ حج أتی برونٛٹھ کنہِ روٗزِتھ۔ اڑٮ۪ن اوس مکان تیوٗت نزدیٖک، تِم ٲسۍ دارِ کِنۍ دِوان نظر، کعبہٕ یِوان بوزنہٕ۔ تِم دپان، ہے، أسۍ ہے کعبسٕے منٛز چھِ، اَسہِ کیٛاہ وَنان اللہ تعالیٰ، اگر طاقت چھُو تہٕ کٔرِو حج، أسۍ ہے برونٛٹھ کنہِ چھِ اَتھ۔ گوٚو، اَمہِ منٛز چھِ پیشن گویی، اسلام پھٔہلہِ تیوٗتاہ، کوتاہ؟ اکھ آسہِ سُہ انسان تتہِ روزان، تٔمِس آسہِ یور تام زبردست پونٛسہٕ تہِ ضروٗرت تہٕ جسمٲنی طاقت تہِ ضروٗرت۔ ادٕ واتہِ سُہ یتھ گرس۔ یہِ چھِ پیشن گویی۔ یتھ چھُنا وقت گژھان کم کم، نتہٕ کرٕ ہا بہٕ بیان۔ یِم پانٛژھ ارکان چھِ، أتھۍ منٛز دِمو أسۍ گۄڈٕ رمضان۔ اگر بہٕ تۄہہِ پرٛژھو، نماز چھا فرض؟ وَن سا، کتٮ۪تھ چھُ قرآنس منٛز، ہے، نماز چھو فرض؟ اتھ چھُ صرف "اقیموا الصلاۃ وآتوا"، ہے، نماز پٔرِو، بیٚیہِ دِیِو زکوٰۃ۔ زکوٰۃ کۭژاہ دِمو، یہِ چھُنہٕ قرآنس منٛز کُنہِ جایہِ۔ نماز کٔژ پرو، یہِ چھُنہٕ قرآنس منٛز۔ گوٚو، قرآنٕچ أمۍ آیتن ہوو نبی رحمت تہٕ قرآن چھُ لازم ملزوم۔ نبی رحمت تہٕ قرآن چھُ، نہ ہٮ۪کو نہٕ أسۍ قرآن نِش الگ کٔرِتھ حضرت پیغمبر کریم، نہ ہٮ۪کو پیغمبر کریمس یہِ قرآن الگ کٔرِتھ۔ یِم چھِ دۄشوے چیٖز۔ پانٛژھ وقت، پیشنس ژور، دِگرس ژور، فرض، شامس ترٛےٚ، خۄفتنس ژور۔ یہِ چھا قرآنس منٛز کُنہِ جایہِ؟ یہِ چھُ سورُے معلم اعظم حضرت رسول اکرم اوس فرمومُت صلی اللہ علیہ وسلم۔ دپان روزٕ گٔے فرض 2 ہجری منٛز۔ روزٕ گٔے فرض 2 ہجری منٛز۔ یعنی مکہ کٮ۪ن 13 ؤرین اوس نہٕ روزن ہُنٛد حُکم۔ پتہٕ ییٚلہِ مدینہ وٲتۍ، 13 تہٕ 2 گٔے 15 ؤری گٔژھِتھ گٔے پتہٕ روزٕ۔ مےٚ آو اکھ دۄہ خیال، روزٕ چھِ أسۍ تھاوان۔ اللہ تعالیٰ چھُنہٕ فرماوان تُہۍ ترٛٲیِو کھٮ۪ن چٮ۪ن۔ کتہِ چھُ لیکھِتھ کھٮ۪ن چٮ۪ن ترٛٲیِو؟ البتہ وقتٕے یوت چھُ اللہ تعالیٰ ڈالان۔ کھیوٚن چھُ تی یہِ دۄہلہِ کھیٚیہِ منٛز، کھیوٚن چھُ تی، مگر وقتٕے یوت چھُ، یِژھٕے چھُ روزٕ۔ طلوع فجرس منٛز کھےٚ پامتھ، غروب آفتابس تام کھیٚزِ نہٕ، پتہٕ چھُکھ یَلہٕ۔ مگر انسان چھُ اللہ تعالیٰ ہس ییٖژ مِنت تھاوان، بہٕ روزٕ روزدر، یہِ چھُ تیٖژ بلاے کھٮ۪وان ماہِ رمضانس، یوٗت نہٕ یہِ دۄہلہِ کھیٚیہِ منٛز کھٮ۪وان۔ کھٔزٕر، شربت، کَندٕ شربت، مِٹھٲے، خربوز، مٮ۪وٕ، بتہٕ، ماز، کۄکر۔ پتہٕ ونان لعلکم تتقون۔ چھا حض؟ چھُنہ کھٮ۪وان زیادٕ؟ مسجدن منٛز آسان شربت، کھٔزرن ہٕنٛدۍ ڈیر۔ ہتا بندا، ژےٚ چھُے یِوان کمال بوزنہٕ، بہٕ روٗدُس 12 گٲنٛٹن فاقے۔ پتہٕ چھُکھ شِکم تیوٗت یَلہٕ ترٛاوان، یہِ نہٕ 12 گٲنٛٹن کینٛہہ، تہِ چھُکھ کھٮ۪وان أکسٕے گٲنٛٹس منٛز۔ پتہٕ چھُ یوٚتام یِوان۔ اللہ تعالیٰ ہن کتہِ فرموو تُہۍ ترٛٲیِو کھٮ۪ن چٮ۪ن؟ وقتٕے یوت بدلوو تۄہہِ۔ پتہٕ چھِ ونان، ہے، بہٕ روٗدُس نا روزدر، لعلکم تتقون۔ امہِ سۭتۍ بڑیو۔ اکثر علماء وٕچھ مےٚ ونان، روزٕ کٔرمو فرض تاکہِ تُہۍ بٔنِو، نمازِ سۭتۍ بنہِ نا انسان تقوا وول، حجہِ سۭتۍ بنہِ نا تقوا وول، زکوٰۃ سۭتۍ بنہِ نا تقوا وول، کِنہٕ صرف روزٕ سۭتۍ بنہِ تقوا وول؟ دراصل چھِ مسکنسپشن قرآن سمجھ والٮ۪ن۔ ہر کانٛہہ کھسہِ سحرس کانٛہہ پروگرام، کتب علیکم الصیام، وۄنۍ مولوی صٲب تۄہہِ پٮ۪ٹھ آیہِ روزٕ بنہِ، تُہۍ بٔنِو متقی۔ ہتا کمہِ سۭتۍ بنکھ متقی؟ ژےٚ دۄہلہِ کھیٚیہِ کھۄتہٕ 1.5 گنہٕ 2 گنہٕ زیادٕ کھٮ۪وان چھُکھ۔ وۄنۍ چھُ وٕچھُن یہِ تتقون کتٮ۪تھ چھُ قرآنس منٛز۔ یہِ لعلکم تتقون چھُنہٕ أتی یوتن کینٛہہ، یہِ چھُ واریاہن جاین۔ ولکم فی القصاص حیات یا اولی الالباب لعلکم تتقون۔ اتٮ۪تھ تہِ۔ مگر لعلکم تتقونس کرِ سیاق سباقی فٲصلہٕ۔ تقوا چھُ قرآنِ مجیدس اندر آمُت تیٖژن جاین، ہر جایہِ چھُ الگ معنی۔ ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. لقد تاب الله على النبي والمهاجرين والأنصار والأنصار الذين اتبعوه في ساعة العسرة من بعد ما كاد يزيغ قلوب فريق منهم ثم تاب عليهم إنه بهم رءوف رحيم. صدق الله. ثنا، شکر، کبریائی تہٕ بجر تہٕ تھزر، شہنشاہیتُک مقام ذاتِ ذوالجلال حضرتِ اللہ۔ بے شمار درود رحمت بر ذاتِ اقدس و اطہر حضرت محمد مصطفیٰ صلوات الرحمن وسلامہ علیہ۔ آیہ کریمہ کوٚر مےٚ تلاوت، یہِ چھُ سورہ توبہ۔ بہٕ وَنو تۄہہِ اکھ کتھا کہِ تُہۍ سوٗنٛچِو مولوی صٲب کیٛاہ چھُ یہِ وَنان۔ یِمو صاحبو یِم زَن یہِ المعظم چلاوان چھِ، یِمو کوٚر مےٚ بھروسہٕ سان یہِ فون، مولوی صٲب، اَسہِ دِتہٕ اوٚڑ گٲنٛٹا، گٲنٛٹا۔ مےٚ تہِ زون مُنٲسِبٕے، بہٕ آس سرینگرٕ پٮ۪ٹھ۔ مگر کنن گوم استقبالِ رمضان۔ اتٮ۪تھ چھُ مےٚ سوال گژھان پٲدٕ، اسلامس چھِ پانٛژھ رُکُن، یتھ پٮ۪ٹھ زن اُمتِ مسلم متفق چھےٚ۔ ژۄن رُکنن چھُنہٕ استقبال أسۍ کران، أتھۍ رمضان سۭتۍ چھِ أسۍ ونان استقبالِ۔ بیٚیہِ چھِ أسۍ تیٲری کران رٮ۪تھ برونٛٹھ، 15 دۄہ برونٛٹھ۔ باقٕے ارکانن کون چھِ أسۍ کران؟ أسۍ زن ونو، أسۍ ہسا کرو جلسہٕ استقبالِ نماز، یا کرو جلسہٕ استقبالِ حج، یہِ تہِ چھُ رُکُن، یا کرو استقبالِ توحید، یہِ تہِ چھُ رُکُن، یا استقبالِ زکوٰۃ۔ أتھۍ رمضانسٕے یوت کیازِ ووٚن اَسہِ أسۍ کرو تیٲری؟ بہٕ وَنو تۄہہِ اَتھ پٮ۪ٹھ، یہِ کَتھ گژھِ برونٛٹھ تہِ پَکٕنۍ۔ وٕنکیٚس چھُ سوشل میٖڈیا، وٕنکیٚس چھِ کَتھ واتان گَرَس گَرَس۔ أسۍ تہِ چھِ وٕچھان کُنہِ کُنہِ جایہِ کیٛاہ چھُ وَنان علماء قومَس۔ مگر مےٚ وٕچھ اکثر مسجدٕ، وسیع عریض مسجد، لُکہٕ ساس، 2، 3، 3 ساس۔ اتھ مسجد منٛز وٕچھ مےٚ اکھ عجیب چیٖزا، شور شکرا، اللہ اکبر، سبحان اللہ، نعرہ تکبیر۔ یِم علماء کرام چھِنہٕ پننٮ۪ن سامعیٖنن ادب ہیٚچھناوان، تُہۍ ہا چھِو خداے سٕنٛدِس گرس۔ حدیث مبارکس اندر آمُت، صحابہ کرام ییٚلہِ وعظ تبلیغ ٲسۍ بوزان حضرت رسول اکرمن صلی اللہ علیہ وسلم، زن ٲسۍ آسان تِم کنہِ انسان۔ اگر جانور یی ہے، سُہ بیٚہہِ ہے کلس پٮ۪ٹھ۔ تیُتھ اوس آسان ادب۔ ژھۄپ خاموش۔ شور شکرار نہٕ، نعرٕ بٲزی نہٕ۔ رٲوی چھُ کران بیان، اگر أسۍ سامعیٖنن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ کپر ژادر ترٛاوو، دۄبٕے گژھِ ہے نہٕ کُنہِ جایہِ۔ تیُتھ ٲسۍ آسان تِم ادب۔ تہجد خوٲنی، روزدٲری، پوٚز، تقویٰ، خوفِ خدا، ذکرِ خدا، تلاوت، بغض تہٕ حسد نِش پرہیز، امہِ خٲطرٕ چھُنہٕ تیار۔ صُبحس وۄتھُن۔ یِم علماء کرام چھِ مےٚ کامیاب، یِم چھِ ونان لُکن سہل اسلام۔ ہے سامعیٖنو، تۄہہِ چھِ اولیاء کرام، یِم تۄہہِ سُفٲرِش کرن۔ تۄہہِ چھُنہٕ زیادٕ محنت کرٕنۍ۔ بیٚیہِ منٛگِو سا تُہۍ تِمن، تِہنٛدۍ حاجات گژھن تُہنٛدۍ پوٗرٕ۔ اتھ یِنٕے لُکھ زیادٕ، سہل سہل۔ ییٚلہِ ؤری واتہِ، أتی منٲیتو میٖلاد، تریشا کرو، کیک ژٹو، نعرٕ بٲزی کرو، جنڈٕ کھالو۔ یا ماہِ رجب ووت، اتھ منٛز روزو ہُشار۔ یِژٕے چھےٚ اسلامٕچ کٲم۔ باقٕے بہٕ چھُس نہٕ کٲنٛسہِ مُخالفت کران کینٛہہ، مگر بہٕ چھُس محسوٗس کران، ہو سکتا ہے مےٚ آسہِ غلط فہمی۔ مےٚ کوٚر عرض استقبالِ رمضان۔ یہِ رمضان چھُ ؤریَس منٛز اَکی لَٹہِ۔ اکھ رٮ۪تھ چھُ یہِ۔ کٔژ رٮ۪تھ؟ اکھ رٮ۪تھ۔ مگر اللہ تعالیٰ ہن چھِ تِژھ کیلکولیشن کٔرمٕژ، انسان چھُ گژھان حٲران۔ زکوٰۃ کوتاہ چھُ فرض؟ 2.5%۔ چھَنا؟ ہتس 2.5۔ روزٕ تہِ چھُ پھلان 2.5%۔ 30 دۄہ کٔرِو تُہۍ 12 سۭتۍ تقسیٖم۔ یِم تہِ چھِ وَنان رٮ۪تس 2.5 دۄہ۔ گوٚو، اللہ تعالیٰ ہن کوٚر مٲلی زکوٰتس چھِ 2.5%، روزن تہِ کوٚرُن، تۄہہِ ہا چھُو یُتُے طاقت۔ 30 دۄہ چھُنا، اگر رٮ۪تس تھاوو أسۍ 2 دۄہ، 12 رٮ۪تن گٔے 24 دۄہ۔ اگر ہُرراوتس بیٚیہِ أڑۍ شےٚ، 24 شےٚ کٔژ گٔے؟ گٔے نا برابر 2.5%۔ یہِ پیغمبرن کِتھ پٲٹھۍ کوٚر یہِ حساب؟ میٲنۍ بندٕ چھِ 2.5% دِنہٕ خٲطرٕ تیار زکوٰۃ، بہٕ ہٮ۪مکھ روزٕ تہِ 2.5%۔ کٲنٛسہِ اَن پَڑس ؤنِو، رٮ۪تس 2 دۄہ، 12 رٮ۪تن گٔے 24 روزٕ، پتہٕ روٗدۍ شےٚ، شےٚ أڑۍ گٔے 30۔ سورہ توبہ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ کُس سورہ؟ سورہ توبہ۔ اتھ چھِ زٕ ناو۔ اکھ چھُ اتھ ناو سورہ برات، بیٚیہِ چھُ اتھ ناو سورہ توبہ۔ اتھ چھُنہٕ بسم اللہ الرحمن الرحیم کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ سورہ مبارک نٲزِل گوٚو، یہِ چھُ لگ بگ قرآنِ مجیٖد کٮ۪ن تمام سورہ مبارکن ہُنٛد ٲخری سورہ۔ 9 ہجری منٛز گوٚو یہِ نٲزِل۔ 9 ہجری منٛز اوس مکہ کِس چپس چپس اسلام ووتمُت۔ جزیرہ عرب اوس گوٚمُت نوٗرِ اسلام سۭتۍ منور، حتیٰ کہ دیٖن اوس ووتمُت شہنشاہ روم سٕنٛدِس سرحدس تام۔ امنٕے امن اوس تہٕ گوٚو سورہ توبہ نٲزِل۔ مگر بہٕ ونہٕ تۄہہِ آز سۄ کتھا، چھُ مےٚ اصلی رمضان ونُن تۄہہِ، کیازِ ییٚتھۍ سورہ مبارکس منٛز چھُ زٕ چیٖز، زکوٰۃ کُس دی تہٕ زکوٰتس کیٛاہ دِمو بہٕ؟ اللہ تعالیٰ ونان، بہٕ کیٛاہ دِمو تۄہہِ زکوٰتس؟ زکوٰۃ کُس دی؟ زکوٰۃ کٔمِس منٛگو تہٕ زکوٰۃ کمن بٲگراوو؟ یہِ کتھ منٛز چھُ؟ سورہ توبس۔ رمضان دپان فرض گوٚو 2 ہجری منٛز۔ اہن حض۔ حج گوٚو فرض سورہ بقرس۔ زکوٰۃ گٔے فرض، نماز گٔے فرض۔ حجُک ذکر چھُ قرآنس منٛز۔ نمازِ ہٕنٛز ذکر چھِ اقیموا الصلاۃ و آتوا الزکوٰۃ۔ عالمِ اسلامس چھےٚ أکِس ضعیف حدیثس پٮ۪ٹھ عمل۔ پوٗرٕ عالمِ دُنیا چھُ دِوان زکوٰۃ ماہِ رمضانس منٛز۔ عرب و عجم۔ بہٕ چھُس روٗدمُت عربس منٛز، تتہِ تہِ تمام عربو تہٕ مُسلمانو دوٚپُن، اسہِ ہسا چھُ نصاب، أسۍ چھِ دِوان زکوٰۃ کتھ منٛز؟ یہِ چھُنہٕ قرآنس تہٕ حدیثس منٛز لیکھِتھ رمضانس منٛز چھِ زکوٰۃ دِنۍ۔ تتھ چھُ لیکھِتھ ییٚلہِ ؤری گژھِ، گورنمنٹ حساب چھُ اینڈنگ مارچ گژھان ؤری۔ مگر یہِ چھُ چوٗنٛکہِ حدیث مبارک چھُ ضعیف، مگر عمل چھُ اتھ پوٗرٕ عالم اسلامس پٮ۪ٹھ کہِ امہِ دۄہ سا چھو نفلس فرضٕچ موٚزوٗرۍ، فرضس چھو 70 گن۔ تی حض؟ اولہ رحمۃ اوسطہ، پتہٕ گوٚو آخرہ عتق من النار۔ یہِ چھُ مشہوٗر حدیث مبارک تمام علماءن زیٚوِ پٮ۪ٹھ، مگر علامہ البانین ووٚن یہِ ہسا چھُ ضعیف سندن۔ بہرحال بہٕ کرٕ نہٕ وۄنۍ تتھ پٮ۪ٹھ بحث، ضعیف چھا کیٛاہ چھا، مگر عمل چھےٚ عالم اسلامس أتھۍ پٮ۪ٹھ۔ یتھ سورہ مبارکس منٛز چھُ ترٛےٚ بیان۔ زکوٰۃ کمن دِمو، زکوٰۃ کمن ہٮ۪مو، کٔژ گٔے؟ زکوٰتس کیٛاہ دی اللہ تعالیٰ واپس؟ یہِ چھُ تھاوان تعلق رمضانس سۭتۍ۔ بہٕ چھُس أنٛدرۍ کِنۍ سونٛچان، اگر بہٕ شہرٕ پٮ۪ٹھ کھوٚتُس، مےٚ ووٚن المعلم کیو ذمہ دارو استقبال رمضان۔ کیٛاہ تام چھُ رمضانس سۭتۍ انسانس اعتقاد، اسہِ پیوٚو استقبال تمیُک کرُن۔ نتہٕ ٲسۍ ژور رُکُن چھِ برابر، توحیٖد چھُ، نماز چھےٚ، حج چھُ، زکوٰۃ، یِم تہِ چھِ رُکُن۔ امیُک استقبال کون چھِ أسۍ کران؟ اتھ تہِ ونہٕ بہٕ وجہ۔ یِمو ووٚن صحیح۔ حج چھُ مٲلی عبادت تہِ تہٕ بدنی عبادت۔ زکوٰۃ چھےٚ مٲلی عبادت۔ نماز چھےٚ بدنی عبادت۔ توحیٖد چھُ اعتقٲدی عبادت۔ وَن سا روزٕ کۄس عبادت چھِ؟ روزٕ چھِ نفسی عبادت، یعنی نفس رٹُن کنٹرولس منٛز۔ یہِ چھِ اکھ مشق۔ بہٕ سَنیوس قرآنس منٛز، اللہ تعالیٰ چھُنہٕ فرماوان قرآنس منٛز، حج کرِ سُے ییٚمِس پونٛسہٕ آسن۔ یہِ چھُنہٕ قرآنس منٛز۔ مگر سانہِ خٲطرٕ کٔشیٖرِ منٛز ییٚمِس پونٛسہٕ آسن، سُے گژھِ حجس۔ اگر اللہ تعالیٰ فرماوِ ہے قرآنس منٛز، حج چھُ تٔمسٕے فرض ییٚمِس پونٛسہٕ آسن، مکس منٛز یِم غریٖب ٲسۍ روزن وٲلۍ أتی کعبس برونٛٹھ کنہِ، تِم کرہنٕے نہٕ حج۔ دپان، یہِ چھُ امیٖرن۔ گژھِ ہے نا اعتراض؟ اگر اللہ تعالیٰ فرماوِ ہے، حج گوٚو فرض تِمن یِمن پونٛسہٕ چھِ، یِم مکس منٛز روزان چھِ أتی، تِمن ما لگہِ پونٛسہٕ؟ تِم کرہن نہٕ حجی۔ گژھِ ہے قرآنس اعتراض۔ اللہ تعالیٰ ہن فرموو، من استطاع الیہ، یُس اوٚتامتھ واتہِ۔ أمۍ آیہ کریمہ دِژ پیشن گویی، اسلام نیرِ عربہٕ نٮ۪بر۔ سَنیووا کانٛہہ منٛز؟ گوٚو اسلام واتہِ تور تامتھ، پتہٕ پیٚیہِ تتہِ پٮ۪ٹھ کٲنٛسہِ حجس یُن۔ تٔمِس چھُ وٕچھُن سُہ ہیٚکیٛاہ وٲتِتھ اوٚتام کِنہٕ۔ گوٚو یہِ آسہِ وسیع گوٚمُت اسلام۔ یہِ چھِ آیہِ دِمٕژ پیشن گویی۔ من استطاع الیہ۔ نتہٕ ون تو رسول اکرم ٲسۍ مکہ معظمس منٛز روزان، کعبس منٛز پانٛژھ وقت نماز پران۔ یہِ نَے چھُنہٕ شوٗبٲنی، ہے، یُس کعبس واتہِ سُے کرِ حج، أتی برونٛٹھ کنہِ روٗزِتھ۔ اَڑٮ۪ن اوس مکان تیوٗت نزدیٖک، تِم ٲسۍ دارِ کِنۍ دِوان نظر، کعبہٕ یِوان بوزنہٕ۔ تِم دپان، ہے، أسۍ ہے کعبسٕے منٛز چھِ، اَسہِ کیٛاہ وَنان اللہ تعالیٰ، اگر طاقت چھُو تہٕ کٔرِو حج، أسۍ ہے برونٛٹھ کنہِ چھِ اَتھ۔ گوٚو، اَمہِ منٛز چھِ پیشن گویی، اسلام پھٔہلہِ تیوٗتاہ، کوتاہ؟ اکھ آسہِ سُہ انسان تتہِ روزان، تٔمِس آسہِ یور تام زبردست پونٛسہٕ تہِ ضروٗرت تہٕ جسمٲنی طاقت تہِ ضروٗرت۔ ادٕ واتہِ سُہ یتھ گرس۔ یہِ چھِ پیشن گویی۔ یتھ چھُنا وقت گژھان کم کم، نتہٕ کرٕ ہا بہٕ بیان۔ یِم پانٛژھ ارکان چھِ، أتھۍ منٛز دِمو أسۍ گۄڈٕ رمضان۔ اگر بہٕ تۄہہِ پرٛژھو، نٮ۪ماز چھےٚ فرض، وَن سا کتٮ۪تھ چھُ قرآنس منٛز، ہے نٮ۪ماز چھو فرض؟ اَتہِ چھُ صرف اقیموا الصلاۃ وآتوا، ہے نٮ۪ماز پٔرِو، بیٚیہِ دِیِو زکوٰۃ۔ زکوٰۃ کۭژاہ دِمو، یہِ چھُنہٕ قرآنس منٛز کُنہِ جایہِ۔ نٮ۪ماز کٔژ پرو، یہِ چھُنہٕ قرآنس منٛز۔ گوٚو قرآنٕچ أمۍ آیتن ہوو نبی رحمت تہٕ قرآن چھُ لازم ملزوم۔ نبی رحمت تہٕ قرآن چھُ، نہ ہٮ۪کو نہٕ أسۍ قرآن نِش الگ کٔرِتھ حضرت پیغمبر کریم، نہ ہٮ۪کو پیغمبر کریمس قرآن الگ کٔرِتھ۔ یِم چھِ دۄشوے چیٖز۔ پانٛژھ وقت، پیشنس ژور، دِگرس ژور، فرض، شامس ترٛےٚ، خۄفتنس ژور، یہِ چھا قرآنس منٛز کُنہِ جایہِ؟ یہِ چھُ سورُے معلم اعظم حضرت رسول اکرم اوس فرمومُت صلی اللہ علیہ وسلم۔ دپان روزٕ گٔے فرض 2 ہجری منٛز۔ روزٕ گٔے فرض 2 ہجری منٛز۔ یعنی مکہ کٮ۪ن 13 ؤرین اوس نہٕ روزن ہُنٛد حُکم۔ پتہٕ ییٚلہِ مدینہ وٲتۍ، 13 تہٕ 2 گٔے 15 ؤری گٔژھِتھ گٔے پتہٕ روزٕ۔ مےٚ آو اکھ دۄہ خیال، روزٕ چھِ أسۍ تھاوان۔ اللہ تعالیٰ چھُنہٕ فرماوان تُہۍ ترٛٲیِو کھٮ۪ن چٮ۪ن۔ کتہِ چھُ لیکھِتھ کھٮ۪ن چٮ۪ن ترٛٲیِو؟ البتہ وقتٕے یوت چھُ اللہ تعالیٰ ڈالان۔ کھیوٚن چھُ تی، یہِ دۄہلہِ کھیٚیہِ منٛز کھیوٚن چھُ تی، مگر وقتٕے یوت چھُ، یِژھٕے چھُ روزٕ۔ طلوع فجرس منٛز کھےٚ تامتھ، غروب آفتابس تام کھیٚزِ نہٕ، پتہٕ چھُکھ یَلہٕ۔ مگر انسان چھُ اللہ تعالیٰ ہس ییٖژ مِنت تھاوان، بہٕ روزٕ روزدر، یہِ چھُ تیٖژ بلاے کھٮ۪وان ماہ رمضانس، یوٗت نہٕ یہِ دۄہلہِ کھیٚیہِ منٛز کھٮ۪وان۔ کھٔزٕر، شربت، کَنٛدٕ شربت، مِٹھٲے، خربوز، مٮ۪وٕ، بتہٕ، ماز، کۄکر۔ پتہٕ ونان لعلکم تتقون۔ چھا حض؟ چھُنہ کھٮ۪وان زیادٕ؟ مسجدن منٛز آسان شربت، کھٔزرن ہٕنٛدۍ ڈیر۔ ہتا بندا، ژےٚ چھُے یِوان کمال بوزنہٕ، بہٕ روٗدُس 12 گٲنٛٹن فاقے۔ پتہٕ چھُکھ شِکم تیوٗت یَلہٕ ترٛاوان، یہِ نہٕ 12 گٲنٛٹن کینٛہہ، تہِ چھُکھ کھٮ۪وان أکسٕے گٲنٛٹس منٛز۔ پتہٕ چھُ یوٚتام یِوان۔ اللہ تعالیٰ ہن کتہِ فرموو تُہۍ ترٛٲیِو کھٮ۪ن چٮ۪ن؟ وقتٕے یوت بدلوو تۄہہِ۔ پتہٕ چھِ ونان، ہے، بہٕ روٗدُس نا روزدر، لعلکم تتقون۔ امہِ سۭتۍ بڑیو۔ اکثر علماء وٕچھ مےٚ ونان، روزٕ کٔرمو فرض تاکہِ تُہۍ بٔنِو، نمازِ سۭتۍ بنہِ نا انسان تقوا وول، حجہِ سۭتۍ بنہِ نا تقوا وول، زکوٰۃ سۭتۍ بنہِ نا تقوا وول، کِنہٕ صرف روزٕ سۭتۍ بنہِ تقوا وول؟ دراصل چھِ مسکنسپشن قرآن سمجھ والٮ۪ن۔ ہر کانٛہہ کھسہِ سحرس کانٛہہ پروگرام، کتب علیکم الصیام، وۄنۍ مولوی صٲب تۄہہِ پٮ۪ٹھ آیہِ روزنہٕ بنہِ، تُہۍ بٔنِو متقی۔ ہتا کمہِ سۭتۍ بنکھ متقی؟ ژےٚ دۄہلہِ کھیٚیہِ کھۄتہٕ 1.5 گنہٕ 2 گنہٕ زیادٕ کھٮ۪وان چھُکھ۔ وۄنۍ چھُ وٕچھُن یہِ تتقون کتٮ۪تھ چھُ قرآنس منٛز۔ یہِ لعلکم تتقون چھُنہٕ أتی یوتن کینٛہہ، یہِ چھُ واریاہن جاین۔ ولکم فی القصاص حیات یا اولی الالباب لعلکم تتقون۔ اتٮ۪تھ تہِ۔ مگر لعلکم تتقونس کرِ سیاق سباقی فٲصلہٕ۔ تقوا چھُ قرآنِ مجیدس اندر آمُت تیٖژن جاین، ہر جایہِ چھُ الگ معنی۔ ہر جایہِ چھُ۔ یہِ چھُ عربن وٕنکیٚس زیٚوِ پٮ۪ٹھ، اتق اللہ۔ اگر عرب گژھکھ نا ژٕ، سُہ ونی دۄہس منٛز 3000 لٹہِ، اتق اللہ۔ مگر اتھ چھِ 3000 معنی دۄہس نیران۔ مثلاً أسۍ زیُن کانٛہہ دُپہرس ترٛیش چٮ۪وان ماہِ رمضانس، ہے خۄدایس کھوژ۔ ونوس نا اتق اللہ۔ کانٛہہ وٕچھون بے نمٲز، ہے خۄدایس کھوژ۔ کانٛہہ وٕچھون زکاتس کران گڑبڑ، ہے خۄدایس کھوژ۔ روزٕ چھِ تھاونہِ سارنٕے تمامن، مگر آلو چھُ ایماندار۔ اگر غٲر مسلم ونہِ وٕنکیٚس، بہٕ نسا روزٕے نہٕ روزدار، مےٚ چھُنہٕ قرآنن حُکمٕے دیُتمُت ژٕ روز روزدار۔ أسۍ دَپوس کیٛاہ؟ دَپان، یا ایھا الذین آمنوا کتب علیکم، یہِ چھُ آلو مومنن تۄہہِ۔ اَسہِ چھَنہٕ نٮ۪ماز۔ اللہ تعالیٰ ہن کوٚر مومنن آلو، تۄہہِ پٮ۪ٹھ چھُ روزٕ فرض نہٕ لیکھنہٕ آمُت۔ کتب۔ کتب چھُ صیغہ مجہول۔ کتب گوٚو لیکھنہٕ چھُ آمُت۔ یتھ زن انگریزی منٛز چھِ ونان زِ ایکٹِو تہٕ پیسِو۔ ایکٹِو کتہِ چھِ استعمال کران، سُہ آسہِ لڑکن پتہ، پیسِو کتہِ چھِ استعمال کران، معروف تہٕ مجہول۔ اگر یِہوٚے لفظ حدیثس منٛز یی، کتب، صیغہ مجہول، سُہ حدیث چھُ کمزور بنان۔ یہِ بیٛاکھ لطیفہٕ۔ تتھ ونان صیغہ تمریض۔ اگر بصیغہ مجہول یی حدیث بیان کرنہٕ، قیل، وننہٕ چھُ یِوان، یہِ حدیث چھُ آسان کمزور۔ اگر کانٛہہ کٲم مےٚ کٔر، بہٕ وَنہٕ نا یہِ کٔر مے؟ بہٕ کیٛازِ وَنہٕ یہِ کٲم آیہِ کرنہٕ، یہِ کٔر مے؟ روزٕ کٔمۍ کٔرۍ فرض؟ مگر فرمون کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ لیکھنہٕ۔ أسۍ چھِ کران ترجمہٕ فرض کرنہٕ، مگر لیکھنس چھُ اکھ الگ معنی قرآنس۔ ییٚمہِ ساتہٕ انسان ونہِ کانٛہہ چیٖز لیکھُن، امہِ ساتہٕ چھُ أمِس آسان تیوٗت پانس پٮ۪ٹھ اعتماد تہٕ یقیٖن، یتھ نہٕ کانٛہہ کتھا چھِ۔ ژٕ ونکھ، ہے، فلٲنۍ چھُ اپزیور۔ بہٕ دِمے لیکھِتھ فلٲنۍ چھُ اپزیور۔ بہٕ وَنہٕ نا، اگر یہِ زیٚوِ سۭتۍ وَنہِ، فلٲنۍ چھُ اپزیور، پتہٕ وَنہِ، بہٕ دِمے لیکھِتھ یہِ چھُ اپزیور۔ أمۍ کیٛاہ کٔر کتھ؟ لیکھِتھ دِمے۔ امیُک مطلب گوٚو، یہِ تُلہِ پین تہٕ لیکھِ۔ أمِس چھُ پننِس پانس پٮ۪ٹھ یوٗت اعتماد، فلٲنۍ چھُ اپزیور، ہے، لیکھِتھ دِ فلٲنۍ چھُ اپزیور۔ یِتھے پٲٹھۍ سمجھو تُہۍ، کتب علیکم الصیام۔ ہے میانیو بندو، لیکھِتھ نِیِو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ لیکھنہٕ، تحریر کرنہٕ۔ کتب علیکم الصیام۔ ییٚلہِ بندن بوٗز کتب علیکم الصیام، أمِس آو نہٕ پتہ یہِ صیام کیٛاہ چھُ۔ اتہِ چھُیی نہٕ لیکھِتھ صیام کیٛاہ چھُ۔ اتھ چھَنا تشریح کرٕنۍ۔ طلوع فجر برونٛٹھ چھُے اکھ گٲنٛٹہٕ وۄتھُن، پتہٕ چھُے کرُن غذا تناول، غروب آفتابس منٛز چھُے روزُن برابر۔ یہِ چھُنہٕ قرآن۔ کتب علیکم الصیام۔ تۄہہِ پٮ۪ٹھ آیہِ روزٕ لیکھنہٕ۔ مگر اتہِ چھُنہٕ کِتھ پٲٹھۍ، کیٛاہ؟ فوراً دیُت اللہ تعالیٰ ہن پٔتمٮ۪ن ہُنٛد حوالہٕ۔ کما کتب علی الذین من قبل۔ فنِ بلاغت چھِ ونان، یُس چیٖز انسانس ناپسند گژھِ، تتھ چیٖزس چھُ آسان أمِس تسلی دیُن۔ تتھ چیٖزس چھُ آسان أمِس تسلی۔ یُتھُے بندن روزٕ بوٗز، أمِس گوٚو کیٛاہ تام وہم۔ وٕچھِو مثال، اگر محلس منٛز کانٛہہ مستوٗراتھا چھےٚ، أمۍ سۭتۍ چھُ کُنُے نیٚچُو، یِہوٚے گوٚو وفات۔ یہِ أمۍ سٕنٛز موج چھےٚ مَس ژَٹان، بُتھِ بُتھِ دِوان تہٕ وَدان، مےٚ اوس کُنُے اولاد، سُہ گُزریو۔ أمِس یِن وۄنۍ کیٛاہ کرنہِ؟ تسلا دِنہٕ خٲطرٕ، ہے، کر وۄنۍ ژھۄپہٕ۔ اگر أمِس حوالہٕ دی کانٛہہ اَتٮ۪تھ، یہِ نا گوٚو نہٕ ژےٚ سۭتۍ، أمِس گژھِ تسلی۔ دَپٮ۪س، ہسا موجی، ژےٚ گُزریو۔ ہُہ چھُنا فلٲنۍ، أمِس تہِ گُزریو نیٚچوٗ۔ ییٚتہِ چھُ فلٲنۍ، أمِس تہِ گُزریو نیٚچوٗ۔ أمِس گژھِ نا تسلی؟ اَسہِ کیٛاہ دیُت حوالہٕ أمِس؟ اللہ تعالیٰ چھُ یوٗت نفسیات زانان، ییٚلہِ ہا بہٕ رۄبس وَنہٕ کھٮ۪ن چٮ۪ن چھُے ترٛاوُن، أمِس گژھٮ۪م۔ فوراً دیُتنس تسلی، کما کتب علی الذین، ادا میانہِ بندا، ژٕ ما کور؟ روزٕ کرے مےٚ سارنٕے فرض، تاکہِ أمِس گژھِ تسلی۔ یِتھے پٲٹھۍ ٲسۍ قرآن سمجھان۔ یا گوٚژھ کانٛہہ آسُن، کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ ژےٚ یوت نہ چھُنہٕ، مےٚ نہ چھَنہٕ ژےٚ سۭتۍ دُشمنی، بہٕ وَنے ژےٚ کھٮ۪ن چٮ۪ن ترٛاو، یہِ حظ چھُ سارنٕے یہِ ڈیوٹی۔ بندس گوٚو، ہے، یہِ نہ چھُنہٕ مےٚ یوتن کینٛہہ، یہِ چھُ۔ اتھ وَنان فصاحت تہٕ بلاغت قرآن۔ پتہٕ ووٚنس سۭتی، اگر أسۍ کٲنٛسہِ وَنو، "وَل مےٚ سۭتۍ"، یہِ وَنوس نہٕ کوٚت چھُے گژھُن، ہیٚکہِ زٕ قدم، پتہٕ کڑان 3 کِلوٗمیٖٹر۔ اگر أمِس وَنہِ، "وَل سا مےٚ سۭتۍ، اَسہِ چھُ 4 کِلوٗمیٖٹر پَکُن"، یہِ مانٮ۪س نہٕ۔ ہے، کوٚت سا، وَل مےٚ سۭتۍ زٕ قدم۔ رۄب فرمان، ہے، کھوٗژِو ما، ایاما معدودات۔ یِم حظ چھِ کٔژ تام دۄہ، یِم ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ یِم گٔنٛزراوان۔ چھُنہ قرآن؟ یہِ چھُ نفسیات کیٛاہ چھُ قرآن؟ بلاغت، فصاحت۔ روزٕ آیہِ وۄنۍ لیکھنہٕ۔ تحریر گوٚو الرٹ۔ مےٚ چھُ باسان، ژےٚ چھُے نہٕ روزدار روزنُک رضامندی چھے نہٕ، ژےٚ یوت نہ چھے نہٕ روزٕ تھاونہِ۔ روزٕ آسہٕ۔ یہِ نہ ژٕ وَنکھ، وۄنۍ موٗدُس بہٕ، وۄنۍ چھُ مےٚ ؤریَس روزُن۔ ایاما معدودات۔ یِم ہا چھی کٔژ تام دۄہ، یِم ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ یی، ہے کٔژ تام قدم۔ کیٛاہ گوٚو اسلوب قرآن؟ آو بندس سۭتی ووٚننس، فمن کان منکم مریضا، اگر دود آسہِ، تیٚلہِ گٔیی معاف۔ أتی تسلی۔ اگر یہِ لفظ اتٮ۪تھ آسہِ، ہٲبتھ بیٚیہِ، یہِ وَنٮ۪س یورے، ہے، اگر نہٕ مےٚ صحتٕے اوس ٹھیٖک، رۄبن تھٲو نہٕ ژےٚ سۄ جایی۔ کِتھ پٲٹھۍ کرِ اللہ تعالیٰ یِم پننِس بندس سۭتۍ کلام؟ کتب علیکم الصیام، میانہِ بندا، روزٕ کرے مےٚ تحریر۔ اتھ چھُنہٕ چھوٗٹ۔ کتب علیکم الصیام، مگر ژےٚ یوت نہ، یہِ ٲس پٔتمٮ۪ن اُمتن۔ مگر اللہ تعالیٰ ہس چھُ باسان، یِم روزٕ چھِ أمِس، مےٚ باسان، سارنٕے کھۄتہٕ زیادٕ پسند۔ تُہۍ ؤنِو کِتھ پٲٹھۍ؟ حٲجِس چھُ اللہ تعالیٰ فرماوان، اگر ژٕ حجِ تمتع کرکھ، ییٚتہِ پٮ۪ٹھ نیرکھ کٔشیٖرِ حج کرنہِ، ژےٚ چھُے تتہِ کرُن قربٲنی۔ اگر نہٕ ژےٚ پونٛسہٕ چھی قربٲنی خٲطرٕ، وۄنۍ حظ پر نفل ہتھا، قربٲنی گٔیی معاف۔ دوٚپنس، نہ، 10 دۄہن روز روزدار۔ رۄبا، مےٚ چھِنہٕ قربانس کِتھۍ پونٛسہٕ، ژےٚ کیٛازِ کوٚرُے مےٚ روزن مُطالبہٕ؟ نٮ۪ماز ساسا پرٕ ہا بہٕ، یا خٲرات ہا کرٕ ہا بہٕ۔ نہ، نہ، نہ۔ سبعة اذا رجعتم تلک عشرة کاملة۔ 3 دۄہ تھٲیزِ أتی، 7 دۄہ تھٲیزِ ییٚلہِ گرٕ۔ اگر نہٕ روزدٲری، اگر نہٕ قربانس سُنٛد پونٛسہٕ چھِ، اتہِ تہِ منٛجن روزے۔ اگر کٲنٛسہِ قسم ہوو، پتہٕ پھُٹرووُن، ہتا بندا، اگر قسم ہووُتھ، پھُٹروو، دِسا جُرمان، دِسا 10 مسکیٖنن کھیاوُکھ سا بتہٕ، نتہٕ ژھٕوُکھ پلو۔ رۄبا، پلو تہٕ بتہٕ گژھِ کُنُے؟ بتہٕ گژھِ رۄپیہِ 100، پلو کۭتِس کالس گژھن؟ قمیٖض یزار کۭتِس یی؟ اگر ونٛدٕ آسہِ، تیٚلہِ چھُ پھیرن تہِ۔ یہِ بنہِ رۄپیس 2000 جورا۔ نہ حظ، اگر نہٕ ژےٚ پونٛسے چھی، تھاو سا 3 دۄہن روزٕ۔ تھاو سا 3 دۄہن، یہِ تہِ چھُ۔ اگر کٲنٛسہِ قتلِ خطا گوٚو، قتلِ خطا گوٚو، خطا، قتل کوٚرُن نہٕ کینٛہہ، مگر گوس خطا، دِ سا خوٗن بہا ییٚمۍ سُنٛد قتل کوٚرتن، کِہیٖنۍ نہ حظ چھُم۔ کر سا اکھ غلام آزاد، کِہیٖنۍ نہ حظ چھُم۔ تھاو سا 2 رٮ۪تھ روزٕ۔ تھاو سا، یتھ چھِ ونان شہر القرآن۔ یِتھے پٲٹھۍ اگر تُہۍ کُنہِ کِتاب کٔڑِو قرآن مٕژرٲوِتھ، تُہۍ وٕچھِو روزٕ کتٮ۪تھ کتٮ۪تھ چھِ اللہ تعالیٰ ہن منجمٕژ۔ اگر بٲژن دۄن پانہٕ ؤنۍ تو تو میں میں گوٚو۔ پتہٕ ونہِ خاندار خاندارنہِ، ژٕ چھکھ مےٚ پٮ۪ٹھ حرام۔ دپان چھُ اللہ تعالیٰ، ژےٚ کیٛازِ ووٚن پننہِ خاندارنہِ چھِ مےٚ پٮ۪ٹھ حرام؟ ہے، غلطی گٔیم، بر سا جُرمان۔ کیٛاہ حض برا؟ کھیاوُکھ سا 60 مسکیٖن۔ فٲیدٕ کمن؟ مسکیٖن چھُ اللہ تعالیٰ وتھ کڑان۔ خٲراتٕچ وتھ کڑے۔ خطا کوٚر أمۍ، سزا کٔمِس گوٚژھ لگُن؟ مگر فٲیدٕ کمن ووت؟ 60 مسکیٖن کھیاو سا۔ کرُن سا غلام آزاد، مۄکلٲوُن غلٲمی۔ کِہیٖنۍ نہ حض چھُنہٕ، تھاو سا 2 رٮ۪تن روزٕ۔ اگر خاندارنہِ سۭتۍ تو تو میں میں۔ مگر مےٚ سوٗنٛچ، پروردگارا، اگر کٲنٛسہِ قتلِ خطا گوٚو، أمۍ کوٚر قتل، کٲنٛسہِ ووٚن خاندارنہِ چھکھ مےٚ پٮ۪ٹھ حرام، یہِ چھُ معموٗلی کتھا، مگر سزا چھُ دۄشوٕنی کُن۔ قتلِ خطا کرن وٲلِس تہِ 2 رٮ۪تھ روزٕ، خاندارنہِ ونہِ چھکھ مےٚ پٮ۪ٹھ حرام، پتہٕ کتہِ رُچو 2 رٮ۪تھ روزٕ؟ بہٕ گٔنٛزراوٕ یِم سارے جایہِ، کتٮ۪تھ کتہِ چھُ اللہ تعالیٰ ہن روزٕ، بیٚیہِ نہٕ 2 رٮ۪تھ روزٕ۔ دپان، اکھ حکایت چھِ، مےٚ چھَنہٕ پتہ یہِ چھا صحیح، مگر مشہوٗر چھِ حکایت۔ کُنہِ ساتہٕ ہسا چھُ مصلحتن علماہن پٮ۪وان احتیاط کرُن۔ وٕچھِو مثال اَمِچ۔ خبر کیٛاہ یہِ چھا صحیح، اللہ تعالیٰ زانان۔ دپان ہارون الرشید اوس امیر بادشاہ۔ أمۍ سٕے گوٚو اَکہِ دۄہ روزٕ دۄہ پھُٹروو أمۍ زٲنِتھ تہٕ مٲنِتھ۔ خاندارِ نِش گوٚو یہِ روزٕ پٮ۪ٹھ حالتن۔ دپان أمۍ أنۍ علماء بُلٲیِتھ، ہے، بہٕ کیٛاہ کرٕ؟ أمِس چھُ قرآنن ترٛےٚ آپشن دِتمٕتۍ۔ یا کرُن اکھ غلام آزاد، یا کھیاوُکھ 60 مسکیٖن، نتہٕ تھاو 2 رٮ۪تھ روزٕ۔ رۄبا، یِمن روزن کیٛازِ روٗدُکھ ژٕ اَسہِ پتے زۭز رٮ۪تھ؟ مگر سُہ چھُ وَنان، یہِ چھُ چانہِ خٲطرٕ۔ بہٕ چھُس اَمہِ نِش پاک تہٕ نہ چھُس بہٕ دُہٕلۍ کاوٕے، نہ چھُس روزدر۔ دپان علمو کوٚر پانہٕ ؤنۍ مشورٕ، ہے، ہارون الرشیدس اگر أسۍ ونو، اکھ غلام کر آزاد، یہِ ہیٚکہِ ساسس غلامس آزاد کٔرِتھ۔ ہے بادشاہ، لہذا أمِس نا ونو نہٕ یہِ۔ اگر دپوس 60 مسکیٖن کھیاوُکھ، یہِ کھیایہِ 60,000۔ ہے بادشاہ، اگر اَسہِ أمِس یہِ سہل انگٲری ترٛٲو، روزدٲری گژھِ احترام ختم۔ تیٚلہِ کرن سٲری بٔڑۍ بٔڑۍ عیاش بادشاہ اکھ اکھ غلام کرن آزاد تہٕ روزٕ ترٛاوان۔ أمِس نا دِمو نہٕ أسۍ یِم زٕ آپشن، دپوس ژےٚ چھے تھاونہِ 2 رٮ۪تھ روزٕ۔ حالانکہ أمِس چھِنہ ترٛےٚ آپشن۔ گوٚو مصلحتن پیوٚو تِمن وَنُن، اگر أمِس أسۍ ترٛاوو ڈیٖل، خۄجس وَنو، ہے بابا، ژےٚ چھے رۄپیہِ کرورا، دِیِو رۄپیَس 1500 کٲنٛسہِ، روزدر نِش گژھان۔ مگر اَمہِ پتہٕ وٕچھِو، أتھۍ قرآنس منٛز چھُ سورہ بقرس اندر، والذین یطیقونہ طعام مساکین۔ ییٚلہِ اللہ تعالیٰ فرموو، کتب علیکم الصیام، روزٕ آیے ژےٚ پٮ۪ٹھ لیکھنہٕ، ہُمِس گوٚو مُشکِل، ہے، یہِ چھُ تحریر گوٚمُت۔ ژےٚ یوت نہٕ، کما کتب علی الذین من قبلکم لعلکم، ژٕ بنکھ تقوا۔ ایاما معدودات، یِم چھِ کٔژتام دۄہ، یتھ اللہ تعالیٰ وَنہِ کٔژتام دۄہ، تِم آسن نا کٔژتام دۄہٕے، مگر کٔژ چھِ تِم؟ 30 دۄہ۔ معدودات۔ رمضانُک تٲریٖخ چھُ ہر کٲنٛسہِ یاد آسان۔ 12 رٮ۪تن چھَنہٕ أمِس پتہ آسان۔ ہے، از گوٚو دٔہِم، از گوٚو کٔہِم، از گوٚو بٔہِم۔ أمِس چھُ آسان حِساب ٹٮ۪نٛڈٮ۪ن۔ ہے، یہِ رٮ۪تھ گوٚژھ کُنہِ پٲٹھۍ نیرُن۔ دَپان اَکہِ دۄہ دوٚپ اخبارس، یہِ بشیر احمد بشیر اوس سرینگر ٹایمُک، أمۍ سٕے ووٚنُکھ دُہٕلۍ کھاوس، ہے، عیٖز کٔژ دۄہ روٗدۍ؟ دوٚپُکھ، مےٚ چھَنہٕ پتہ عیٖز۔ نہ، دوٚپنَس، از کٔژِم رمضان گوٚو؟ دُہٕلۍ کھاوس ووٚنُکھ، از کٔژِم رمضان؟ أمۍ دوٚپ، مےٚ نہ چھَنہٕ پتہ رمضان، البتہ یہِ چھَم پتہ عیٖد روٗدۍ 29 دۄہ۔ عیٖد روٗدۍ 29 دۄہ۔ ایاماً معدودات۔ یِتھ پٲٹھۍ چھُ آسان یہِ گٔنٛزراوان۔ اَز گوٚو 12ہِم، 13ہِم، 14ہِم پکان۔ أمِس گوٚژھ یہِ شِکمہ یَلہٕ آسُن۔ یہِ گٔے کھٮ۪ن چٮ۪ن ٲسِتھ۔ ہتا رۄبن نا فرمووُے ژٕ ترٛاو کھٮ۪ن چٮ۪ن۔ ٹایمٕے یوت بدلوونَے۔ واللہ چھُکھ کھٮ۪وان تہٕ دُہٕلۍ کھیوٚکھ زیادٕ اَتھ۔ پتہٕ چھِ وَنان، لعلکم شہر رمضان الذی انزل فیہ القرآن۔ أتھۍ منٛز چھُ لیلۃ القدر۔ گوٚو استقبال رمضان۔ یہِ ما چھو اللہ تعالیٰ زبردست محبوب؟ أمۍ ہا چھِ تیٖژن جاین پننٮ۪ن بندن روزٕ منٛجمٕژ۔ قربان ہے چھُے کرُن روز روزدر، قسم ہے گوٚو روز روزدر، قتلِ خطا گوٚو روز روزدر، خاندارنہِ چھُ گوٚو بکواس روز روزدر۔ اگر احرامس منٛز شکار کوٚرُتھ روز روزدر۔ پتہٕ چھُکھ اَسہِ روزٕ منٛگان، کھوٗلۍ زِ وۄنۍ قرآن۔ مولوی صٲبن ووٚن، کتٮ۪تھ کتٮ۪تھ چھِ اللہ تعالیٰ ہن روزٕ منٛجمٕژ؟ کم سے کم منٛگۍ تٔمۍ 3 دۄہ، زیادٕ سے زیادٕ کوتاہ منٛگُن؟ 2 رٮ۪تھ۔ بیٚیہِ ووٚنُن شہرین متتابعین۔ ییٚلہِ 2 رٮ۪تھ 2 رٮ۪تھ بہٕ روزٕ منٛگے، اگر اکھ دۄہ منٛزٕ پھُٹُے، پتہٕ چھُے نوٚو کرُن شروع۔ قرآن، شہرین متتابعین۔ گوٚو محبوب عمل چھُ اللہ تعالیٰ ہس۔ بیٚیہِ چھُے ؤریَس منٛز اَکی لَٹہِ۔ 11 رٮ۪تھ چھُے ژےٚ۔ گوٚو اَمیُک مطلب اللہ تعالیٰ چھُ، قرآنَس منٛز چھا لیکھِتھ دُپہرَس کھیٚیِو تُہۍ بَتہٕ تہٕ بیٚیہِ کھیٚیِو شامَس؟ حدیٖثَس منٛز چھا؟ اللہ تعالیٰ فرماوان، 11 رٮ۪تَن کھےٚ ژٕ پننہِ مرضی۔ کانٛہہ کھیٚیہِ 11:30، 12:30، 2، 3، اللہ تعالیٰ کرِ نہٕ اَتھ منٛز دخل اندٲزی۔ مگر فرمونس، أکِس رٮ۪تس کھےٚ میانہِ مرضی پٮ۪ٹھ۔ 11 رٮ۪تھ گٔیی ژےٚ، 11 رٮ۪تن کھےٚ ژٕ پننہِ مرضی پٮ۪ٹھ۔ 11 کھٮ۪کھا، 12 کھٮ۪کھا، 1 کھٮ۪کھا، مگر أکِس رٮ۪تس کھےٚ تہٕ۔ تَمہِ ساتہٕ وَنے بہٕ، یُتھُے طلوع فجر، یُتھُے فجر ژاو، کھےٚ سا بتہٕ۔ یہِ چھُے میون۔ یُتھُے غروب آفتاب گوٚو، گوٚو 11 رٮ۪تن کھےٚ پننہِ مرضی، أکِس رٮ۪تس کیٛاہ؟ یہِ چھِ روزدٔری ہٕنٛز اکھ حکمت۔ اَمہِ پتہٕ گٔے نفلی روزٕ۔ رسول اکرم ٲسۍ سٮ۪ٹھاہ نفلی روزٕ تھاوان۔ بہٕ چھُس عربس منٛز روٗدمُت، مےٚ چھُ روزٕ تھایمژ عربس منٛز۔ اکہِ ساتہٕ آو ماہ صیام جُلایس اندر۔ عربس منٛز کیٛاہ گرم آسہِ؟ اَسہِ ٲس یونیورسٹی منٛز ایئر کنڈیشن کمرٕ، بہٕ اوسُس دۄہس نٮ۪برٕے نیران، روزان کمرس منٛز ٹھنڈی منٛز۔ مےٚ پیوٚو یاد، ییٚمہِ ساتہٕ رسول اکرم ٲس آسان روزٕ فرض، نہ ٲس یہِ ایئر کنڈیشن کُنہِ، نہ ٲس یہِ تٕرٕنۍ ترٛیش، نہ اوس شیٖن۔ یِمن کُس طاقت چھُ اوسمُت، یِم ٲسۍ یِم روزٕ تھاوان۔ گوٚو استقبال رمضان سپدیو۔ وۄنۍ چھُ أتھۍ سۭتۍ زکوٰۃ۔ مےٚ کوٚر سورہ توبہ۔ چھُنہ اَتھ گوٚژھ آسُن وقتہ، یہِ پَکہِ کَتھ برونٛٹھ تہِ۔ گوٚو روزن ہُنٛد آو اَسہِ فلسفہٕ۔ کیٛازِ رۄبن رسول اکرمو فرمو، "الصوم لی"، روزٕ چھِ میانہِ خٲطرٕ، "وانا اجزی بہ"، اَتھ بٲگراو بہٕ۔ رۄبا، نماز تہِ چانی خٲطرٕ چھےٚ، حج تہِ چانی خٲطرٕ، زکوٰۃ تہِ چانی خٲطرٕ، چٲنۍ رسول اکرم فرمو، روزٕ چھو میانہِ خٲطرٕ۔ سُہ زن گوٚو، اگر ژٕ بچس ونکھ کانٛہہ کٲم، تَلہٕ سا گژھ بازر، سُہ مانی نہٕ، پتہٕ بس، ہے، میانہِ خٲطرٕ گژھ، بہٕ چھُسے مول۔ سُہ گژھِ نا تَمہِ سۭتۍ؟ اے بابا، نماز تہِ پٔرِو، زکوٰۃ تہِ دِیِو، حج تہِ کٔرِو، مگر خاص کر روزٕ تھٲیتو۔ کیٛازِ روزن منٛز چھُنہٕ ریا گژھان۔ اگر کانٛہہ انسان نماز ترٛایہِ، یہِ یی سارنٕے بوزنہٕ، یہِ چھُ بے نماز۔ مگر دُہٕلۍ خاطرٕ روزدر یی نہٕ کٲنٛسہِ پرزناونہٕ، یہِ لگی نہٕ پتہ۔ نمازِ منٛز گژھِ أمِس ریا، ہاوِ بیٚیِس۔ حجس منٛز گژھٮ۪س ریا، ہاوِ بیٚیِس۔ مگر روزن منٛز چھُنہٕ ریا گژھان۔ کیٛازِ ییٚلہِ یہِ ژاو مٔشیٖد منٛز، سرٛانہٕ کُٹھِس منٛز، گرم چھُ، ترٛیش چھےٚ ٹھنڈٕ، ییٚتہِ نہٕ ترٛیشہِ یڈ چھےٚ، اَتٮ۪تھ چھُ أمِس روزان بِہِتھ۔ گوٚو ریشن چھُنہٕ، روزن چھُنہٕ ریا گژھان۔ اللہ تعالیٰ، یِم چھو میانہِ خٲطرٕ، بہٕ دِمو اَمیُک۔ گوٚو مۄکلیو وۄنۍ استقبال رمضان۔ أسۍ چھا سٲری تَرِ اَسہِ روزُن روزدر؟ انشاءاللہ۔ وۄنۍ گٔے زکوٰۃ۔ روزن ہُنٛد تعلق چھُ انسانس پننِس نفسس سۭتۍ۔ زکاتُک تعلق چھُ غریٖبن۔ زکاتُک تعلق چھُ، یۄس بہٕ اکھ کتھ تۄہہِ ونو، یۄس مےٚ آز تام سمجھمٕژ چھےٚ، یہِ بنہِ اکھ نوٚو اعلان تۄہہِ، یہِ پکہِ برونٛٹھ۔ اتھ منٛز چھُ واریاہن سانٮ۪ن تِمن جواب، یِم اسہِ اختلاف کران۔ اگر اسہِ منٛز یتھ مسجد منٛز سٲری وۄتھو تہٕ أسۍ کرو اللہ تعالیٰ ہس کُن توبہٕ، یہِ ننیا کٲنٛسہِ، اسہِ ہا گوٚو توبہٕ قبوٗل؟ ننیا کٲنٛسہِ؟ اگر وۄنۍ اللہ تعالیٰ ہن کٲنٛسہِ ہُنٛد توبہٕ قبوٗل کوٚر، اللہ تعالیٰ کرِ اعلان، مےٚ کوٚر فلٲنۍ سُنٛد توبہٕ قبوٗل؟ چھا مُمکِن؟ أتھۍ منٛز تھٲیزیو تُہۍ، بہٕ وَنو تۄہہِ آیت۔ گوٚو، اگر کانٛہہ توبہٕ کرِ، یہِ لگہِ نہٕ پتہ اللہ تعالیٰ ہس ورٲے أمۍ کوٚر توبہٕ۔ قبوٗل گوٚوا، نہ گوٚوا، یہِ کٔمِس چھِ پتہ؟ ییٚلہِ وۄنۍ اللہ تعالیٰ کٲنٛسہِ ہُنٛد توبہٕ قبوٗل کرِ، سُہ ہیٚیا ناو، مےٚ کوٚر یہِ چون توبہٕ قبوٗل؟ تٔمۍ کوٚر اعلان قرآنس منٛز، مےٚ کوٚر توبہٕ قبوٗل۔ ہے، یہِ چھےٚ سۄ بشارت، یہِ چھُ سانہِ خٲطرٕ اکھ نوٚو چیٖز۔ مےٚ کیٛاہ پوٚر سورہ توبہ؟ اتھ کیٛازِ پیوٚو سورہ توبہ ناو؟ یہِ وٕچھو نا، یہِ کُس توبہٕ چھُ، یُس اتھ سورس ناو پیوٚو۔ ییٚلہِ 9 ہجری منٛز شہنشاہ روم آو وۄتلِتھ عربستانس پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ، رسول اکرم درٛاے یورٕ 30,000 صحابہٕ ہٮ۪تھ۔ کٔژ ساس؟ 30,000 صحابہٕ ہٮ۪تھ۔ سیرتہٕ کٮ۪ن رِوایتن اندر چھُ آمُت 30,000 صحابہٕ۔ شہنشاہ رومس مقابلہٕ۔ تٔمِس پیوٚو رعب ہنٛگتہٕ منٛگہٕ، سُہ ژوٚل واپس۔ سُہ ژوٚل واپس۔ 30,000 صحابہٕ۔ بیٚیہِ چھُ نبی رحمت۔ یُتھُے اورٕ رسول اکرمو اوٚن، اللہ تعالیٰ ہن سوٗز جبریٖل۔ لقد تاب اللہ علی النبی۔ بہٕ چھُس اعلان کران، مےٚ کوٚر پننِس نبی سُنٛد توبہٕ قبوٗل۔ یہِ کٔمۍ دِژ بشارت؟ سورہ توبہ چھُنہ اتھ ناو؟ یا رسول اللہ، آز چھُے 309 گٔے 22 ؤری۔ 22 ؤرین اگر ژےٚ کانٛہہ سہو خطا آسی، نعوذ باللہ، مےٚ حض دِژ وۄنۍ معٲفی۔ یہِ کوٚر اللہ تعالیٰ ہن اعلان۔ اوے پیوٚو ناو سورہ۔ گوٚو، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ ہٕنٛدِ توبہٕ قبوٗل کرنُک اعلان کرِ، تٔمِس ہٮ۪کو أسۍ کینٛہہ ؤنِتھ؟ بہٕ چھُس وۄنۍ بیٛاکھ۔ رۄب فرموو، لقد تاب اللہ علی النبی۔ ہے بابو، مےٚ دِژ رسول اکرمس پٔتمِس برٛونٛٹھمِس معٲفی۔ کمہِ دۄہ؟ 9 ہجری اندر۔ امہِ پتہٕ ٲسۍ رسول اکرم صرف 2 ؤرین یتھ دُنیا۔ والمہاجرین، تِمن تہِ دِژٕم معٲفی، یِم ژےٚ سۭتۍ مہاجر۔ والانصار، تِمن تہِ معٲفی، یِم ژےٚ سۭتۍ 30,000 ٲسۍ، یا رسول اللہ، سارنٕے معٲفی۔ گوٚو، صحابہ کرامن ہٕنٛز توبہ چھِ اللہ تعالیٰ ہن دِژمٕژ۔ اَسہِ چھا وۄنۍ حق بنان أسۍ کرو اعتراض؟ ہُمۍ کوٚر یہِ، ییٚمۍ کوٚر یہِ۔ ہتا ژٕ چھُکھ پننِس پانس دپان، رۄبس کر اعلان، رۄبن کوٚر اعلان، مےٚ دِژ پننِس نبیَس معٲفی، یِم تٔمِس سۭتۍ شاہ سوار ٲسۍ، تِمن تہِ معٲفی۔ وۄنۍ کِتھ پٲٹھۍ وَنو، حضرت علی اوس خلیفہ بنن وول، تٔمِس کھیٚیہِ ابو بکر صدیقن خلافت۔ ہتا ژٕ وٕچھِو سورُے توبہ۔ اتھ منٛز اوس ابو سفیان تہِ۔ اتھ منٛز ٲسۍ تِم کٲفر تہِ، یِمو رسول اکرم ہجرت کرنوو۔ مگر اللہ تعالیٰ ہن دِژ تمام صحابن، بیٚیہِ کوٚرُن اعلان۔ ہے بوٗزِو سا، مےٚ ہسا دِژوٕ تمام صحابن معٲفی۔ گوٚو یہِ چھُ سُہ قوم، ییٚمیُک توبہٕ قبوٗل کرنُک اعلان کتھ منٛز چھُ؟ سورہ توبس۔ بیٛاکھ وٕچھِو وۄنۍ، وۄنۍ وَنو بہٕ زکاتُن۔ مےٚ چھُنہ ٹایم کم، چھُس بہٕ کران وۄنۍ اکھ اکھ رستہٕ کتھ۔ یہِ تھٲیزیو وۄنۍ یاد۔ وۄنۍ چھُ زکات۔ کیٛازِ یتھ چھُنہ وۄنۍ رِلیشن کتھ سۭتۍ؟ رمضانس۔ رمضان آو تۄہہِ سمجھ؟ روزٕ، استقبال کوٚر اَسہِ۔ وۄنۍ چھُ زکوٰۃ یۄس اَسہِ دِنۍ چھِ۔ کۭژاہ پٔرسنٹ؟ 2.5%۔ اگر رۄپیہِ 100 چھُے، یہِ روٗدُے ؤریَس چندسٕے، دِ تہٕ 2.5 رۄپیہِ، 750 گٔیے ژےٚ۔ یِم تہِ چھِ گژھان مُشکِل۔ ہتا بے غٲرتا، 100 رۄپیہِ تھوٚوُے ژےٚ ؤریَس چندس۔ رۄبن دوٚپنَے، ییٚلہِ ژےٚ اکھ ؤری گژھِ یَتھ رۄپیہِ 100س، دِ تہٕ 2.5 رۄپیہِ وۄنۍ۔ ژےٚ چھُے یہِ تہِ گژھان مُشکِل۔ یہِ کۭژاہ حماقت چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تٔمِس شخصس، ییٚمِس 100 منٛز تہِ 2.5%، سُہ ہسا انکم ٹیکس وٲلۍ ماننس، ماننس، تِم ژٹنس اپٲری، یہِ گژھِ ژھۄپہٕ۔ سیلز ٹیکس گژھنس۔ ییٚلہِ نہٕ ژٕ یِمن ٹیکسن چھُکھ ہٮ۪کان کانٛہہ مُقابلہٕ کٔرِتھ، اللہ تعالیٰ منٛگنے صرف 2.5 رۄپیہِ۔ تِم تہِ چھے ژےٚ گژھان، مےٚ باسان، ژےٚ ہیوٗ خۄد غرض چھُنہٕ تیٚلہِ، اگر ژےٚ 100س منٛز یِم 2.5 گژھنَے مُشکِل۔ وۄنۍ وَنو بہٕ زکوٰتُک ٲخری چیٖز، یَتھ پٮ۪ٹھ أسۍ بہٕ گرٕ نیرٕ، پَتہٕ کَرِ ژےٚ عبداللطیف خطاب۔ زکوٰتُک دیُن چھُ مُختٔلِف سوٗرن منٛز، مگر سورہ توبہس منٛز بٲگرٲو اللہ تعالیٰ ہن زکوٰۃ۔ یہِ کر گوٚو نٲزِل؟ 9 ہجری۔ ٲٹھن منٛز بٲگرو اللہ تعالیٰ ہن یہِ زکوٰۃ۔ للفقراء، دِیِو سا فقیٖرن۔ والمساکین، بیٚیہِ والعاملین علیہا، بیٚیہِ یِم جمع کرن، تِمن دِیِو تنخواہن منٛز۔ والمؤلفۃ قلوبہم، اگر کٲنٛسہِ اسلامس متعلق غلط فہمی چھِ، أمِس تہِ دِ زکوٰۃ۔ وۄنۍ کتہِ روٗد اسلام دہشت گردی؟ اسہِ چھُ ونان خدا تہٕ رسول صلی اللہ علیہ، اگر اسلامس متعلق کٲنٛسہِ غلط فہمی چھےٚ، ژٕ کرُس غلط فہمی، ژٕ کرُس حاجت، یہِ یی یوکُن۔ اگر اسلامُک کانٛہہ بوٚڑ دُشمن چھُ، اسلام چہِ دہشت گردی، ژٕ وَنُس یورٕ ہسا یہِ گوٚو میانہِ طرفہٕ۔ کٔژ گٔے؟ والمؤلفۃ، تالیف قلوب گوٚو اسلامس کُن کٔرِوکھ رٲغب۔ اگر کٲنٛسہِ اسلامٕچ نفرت چھےٚ، دِس پونٛسہٕ۔ ییٚتہِ اوس اَکہِ دۄہ کٔشیٖرِ منٛز ٲسۍ وَنان لُکھ عیٖسٲے۔ بامبرے لُکھ سٲری، لوٚگ کٔشیٖرِ منٛز اکھ بوٚڑ اجلاس، اتحادِ ملت اوس تَتھ ناو۔ یِم سَمے سٲری مولانا صٲب۔ ہے، لُکھ چھِ بَنان عیٖسٲے، وۄنۍ کیٛاہ کَرو؟ پَتہٕ گوٚو تَتھ محفِل منٛز پاس، ہے، عیٖسٲے چھِ دِوان پونٛسہٕ تہٕ یِم چھِ بَناوان لُکَن عیٖسٲے۔ مےٚ ما چھِ پَتہ، بہٕ چھُس نہٕ اَتھ محفِلہِ منٛز، اَسہِ چھُ پَنُن سیکرٹری جنرل اَتھ منٛز۔ یہِ آو اورٕ، دوٚپُن، بشیر صٲب، تَتہِ کوٚر اَسہِ یہِ ڈِسکس، عیٖسٲے چھِ دِوان پونٛسہٕ، تِم چھِ بَناوان۔ مےٚ دوٚپمَس، اَسہِ تے وَنان قرآن، تُہۍ دِیِو پونٛسہٕ۔ دوٚپُن، کَتٮ۪ن؟ دوٚپمَس، کھول سورہ توبہ۔ یہِ گوٚو فوراً واپس۔ ہے، اَسہِ تے چھُ یُس اسلامس مخالفت، تٔمِس چھِ اَسہِ پونٛسہٕ دِنۍ۔ دَپان، پَتہٕ اوٚنُکھ عیٖسٲے پادٕرۍ۔ پَتہٕ اوٚنُکھ تٔمِس، دوٚپُکھ، ہے، ژٕ کیٛازِ پونٛسہٕ بٲگراوان؟ دوٚپُکھ، تُہی بٲگرٲیتو۔ اگر عیٖسٲے پونٛسہٕ بٲگراوان چھِ، أسۍ چھِ بَناوان عیٖسٲے۔ اگر تُہی بٲگرٲیِو تہٕ عیٖسٲے بَنی نہٕ کانٛہہ۔ اگر کٲنٛسہِ اسلامٕچ غلط فہمی چھےٚ، دِس ژٕ پونٛسہٕ، کَڑُس حاجت۔ مگر حضرت عمرن کوٚر یہِ مد بند۔ امہِ منٛز ونو بہٕ اکھ، اہلِ حدیثن ہُنٛد یہِ واز گژھِ برونٛٹھ پکُن، پتہٕ گژھِ ترُن کٲنٛسہِ رفع الیدینس کوتاہ قۭمتھ چھُ، آمین بالجہرس کوتاہ قۭمتھ چھُ۔ سُہ گژھِ تٔمِس فِکرِ ترُن، یہِ گژھِ نہٕ جواب ہیٚکُن دِتھ۔ ییٚلہِ حضرت عمر سٕنٛز دورِ خلافت وٲژ، أمۍ دوٚپ، ہے، أسۍ دِمو نہٕ تالیف قلوبن یہِ ژوٗرِم مد، یہِ چھُنہ قرآن۔ أمۍ أنۍ صحابہٕ مشورٕ کٔرِتھ، أمۍ کوٚر یہِ بنٛد۔ حضرت عمرن کوٚرا یہِ ٹھیٖک کٲم کِنہٕ أمۍ کٔر کانٛہہ بٔڑ کٲم؟ یُس قرآنن حُکم کوٚر، سُہ ما کرِ حضرت عمر بنٛد؟ حضرت عمرن دِژ دلیل، أسۍ ٲسۍ تَمہِ ساتہٕ کمزور، أسۍ ٲسۍ مجبوٗر، وۄنۍ چھُ اَسہِ اللہ تعالیٰ سُنٛد طاقت، وۄنۍ دِمو نہٕ أسۍ۔ دورِ حضرت عمرس منٛز روٗد یہِ مد بنٛدٕے۔ تالیف قلوبن دِتُکھ نہٕ، مگر چھُ یہِ یَلَے۔ بہٕ وَنو تۄہہِ مثال، اَتھ دِنۍ مےٚ کانٛہہ جواب۔ پتہٕ وَنان رفع الیدین ما چھُ واوُن۔ ہتا بدقسمتا، بُخٲرِیَس منٛز ہا چھُ حدیث۔ بیٚیہِ چھُکھ وَنان اتھ تہِ رسول۔ کُس بُتھ دِ خۄدایَس تہٕ رسوٗلَس صلی اللہ علیہ وسلم؟ وٕچھِو وۄنۍ سُنتٕچ اہمیت۔ حضرت عمرن کیٛاہ کوٚر بنٛد؟ جواب دِیِو حض۔ تالیف قلوب کٔرتن، یہِ چھُ قرآنُک حُکم۔ اتھ پٮ۪ٹھ روٗد حضرت عمر ڈٔٹِتھ، یہِ گژھِ بنٛد گژھُن۔ مگر امام شافعیَن دوٚپ نہ، یہِ چھُ یَلَے۔ ائمہ اربعن دوٚپ یہِ چھُ یَلَے۔ أسۍ چھِ وَنان یَلَے۔ یہِ اوس تَمہِ ساتہٕ ضروٗرت، یہِ چھُ یَلَے۔ مگر ییٚلہِ وۄنۍ سۄنتٕچ وٲرۍ واتہِ، زکوٰۃ تالیف قلوبن دِنۍ چھا فرض؟ سُنت کیٛاہ حض گوٚو؟ یہِ نبیو کوٚر صلی اللہ۔ وٕچھِو سُنتُک ٹھزر تہٕ بجر۔ یہِ بوٗزِو نہٕ انشاءاللہ، یہِ ؤنۍزیو تِمن مولوی صٲبن تہِ۔ رفع الیدین کیٛازِ چھِ أسۍ لڑان، لڑٲے کران تہٕ آمین ضروٗرت۔ ییٚلہِ 6 ہجری ووت، اللہ تعالیٰ ہن ہوو پنُن نبیَس خواب، ژٕ حض کرناوتھ بہٕ عمرہ، ژٕ کرناوتھ بہٕ۔ امہِ ساتہٕ چھِ گٔمٕتۍ مسلمانن 6 ؤری مدینہ طیبہ ہجرت کٔرمٕتۍ۔ ییٚلہِ رسول اکرم ہوو خواب وٕچھ صلی اللہ علیہ وسلم، أمۍ کوٚر صُبحس صحابن منٛز اعلان، ہے ؤتھِو سا، أسۍ نیرو زیارتِ بیت اللہ، مےٚ ہوو رۄبن خواب۔ 1500 صحابہ کرام ؤتھۍ تہٕ یِم درٛاے عمرہ کرنہِ۔ مگر مسجد حرامس چھِ بین، تور ما دِن مشرک اژنہٕ؟ چھُ ژھوٚٹ ژھوٚٹ ونان۔ ٲخٕر وٲتۍ رسول اکرم صلح حدیبیس پٮ۪ٹھ، اتہِ گوٚو یِمن صلح۔ اتہِ گوٚو یِمن صلحس منٛز آو گۄڈٕنِچ کتھ تھاونہٕ، ییٚمہِ ؤری نیٖرِو سا واپس۔ ییٚمہِ ؤری دِمو نہٕ أسۍ عمرٕ کرنہٕ کینٛہہ۔ رسول اکرمو کوٚر یہِ قبوٗل۔ ژھوٚٹ ژھوٚٹ چھُ ونان۔ بہٕ ونو سُنت کتھ چھِ ونان۔ پتہٕ ونکھ اتھ تہِ رسول۔ وٕچھ سُنتس کوتاہ بجر چھُ۔ حضرت عمرس پٮ۪ٹھ کر قیاس۔ تٔمۍ کیٛاہ کوٚر بنٛد؟ تالیف قلوبن زکوٰۃ، یُس قرآنُک حُکم چھُ۔ مگر کُنہِ وقتس تام، کُنہِ اجتہادس تام، کُنہِ مصلحتس تام۔ وۄنۍ وٕچھِو سُنت۔ رسول اکرم درٛاے امہِ ؤری واپس۔ دوٚپُکھ، أسۍ کرو نَیہِ ؤری عمرہ۔ نَیہِ ؤری کرو، یہِ کٔژ ہجری آسہِ؟ یہِ آسہِ نا 7؟ 6 منٛز درٛاے نا واپس؟ 7 منٛز آے رسول اکرم عمرہ کرنہِ صلی اللہ علیہ وسلم۔ سُنت ونو بہٕ تۄہہِ۔ یہِ چھےٚ نٔو اکھ کتھ مارکیٹس منٛز۔ سانہِ احناف برادری یِم رفع الیدینس ونان، یہِ گوٚو مچھِ واوُن۔ سیٖنس پٮ۪ٹھ بہٕ تۄہہِ وَتھٕ، وٕچھِو سُنت۔ أسۍ کرو نہٕ سُنتس پٮ۪ٹھ کمپرومایز۔ یہِ چھُ رسول اکرمُن طور سُنت، أسۍ کرو۔ پتہٕ کریا کانٛہہ یا تٲویٖل دِموس نہٕ کرنہٕ۔ رسول اکرمو کٔر اکھ تدبیٖر اکھ۔ یہِ چھُنہٕ خۄداے سُنٛد حُکم۔ یہِ کوٚر رسول اکرم اکھ سیٲسی چیٖز اکھ۔ فرمونکھ، میانیو صاحب، مشرکو کوٚر یپٲرۍ مشہوٗر، تِمن گوٚو نہٕ خۄش رسول اکرم یی عمرہ کرنہِ، تِمن گوٚژھ أنٛدرۍ کِنۍ تتُن، مگر تِمو کوٚر پروپگنڈا۔ دوٚپُکھ، ہے، رسول اکرم یی صلی اللہ علیہ مدینہ پٮ۪ٹھ عمرہ کرنہِ، تہٕ بیٚیہِ یِن تٔمۍ سٕنٛدۍ صحابہٕ مدیٖنہٕ کہِ آب و ہوا سۭتۍ آسن تِم گٔمٕتۍ کمزور، تِم آسن نہٕ پٔکتھٕے ہٮ۪کان۔ یہِ کمو کوٚر پروپگنڈا؟ مکہٕ کیو۔ یہِ ما چھِ حقیٖقت؟ یہِ بوٗز رسول خداے صلی اللہ علیہ وسلم۔ یہِ ما چھُ پیٚٹھِم حُکُم؟ رسول اکرمو فرمو پننٮ۪ن صحابن، ہے بابا، مشرکین مکہ کوٚر مشہوٗر تہِ مدینہ پٮ۪ٹھ یی رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ یِن صحابہٕ، تِمن آسیو نہٕ ہٮ۪کتھا وٮ۪کتھا، تِم آسنو مدیٖنٕکۍ تپن ژٔٹمٕتۍ، تِم آسن نہٕ طوافس ہٮ۪کان دور تُلِتھ۔ دوٚپنکھ، تُہۍ کٔرۍزیو ترٛٮ۪ن چکرن دورٕ دورٕ، یتھ أسۍ رمل چھِ ونان۔ یہِ چھا سُنت کِنہٕ یہِ چھُ سیٲسی حکمت عملی؟ کِنہٕ یہِ چھُ سُنت؟ وٕچھِو اہلِ حدیث کیٛاہ گوٚو۔ تاکہِ أسۍ مشرکن ہاوو، اسہِ نہ حظ چھِنہٕ تپن کٔرمٕتۍ کمزور۔ یہِ ٲس حکمت عملی۔ ترٛےٚ چکر کٔرۍزیو تیز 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 تیز۔ ہے، یہِ نہ چھُنہٕ سُنت، یہِ حظ چھُ مُشرِکن ہاوُن، یہِ چھُ اکھ کٲشِر پٲٹھۍ اکھ حکمت عملی۔ یہِ نہ چھُنہٕ خۄداے سُنٛد حُکُم، یہِ حظ چھِ اکھ وقتی ضروٗرت۔ ہے، ترٛٮ۪ن کٔرۍزیو عمر۔ بس یہِ رملے روٗز نہٕ وۄنۍ، یہِ روٗز وۄنۍ چالوٗ۔ ہتا وۄنۍ کتہِ چھُ مُشرِک؟ وۄنۍ کتہِ چھُ رسول اکرم؟ یہِ رمل روٗز چالوٗ وُنیُک تامَتھ 1400 ؤری گٔے۔ یہِ کیٛاہ اوس حکمت عملی؟ پتہٕ ییٚلہِ حضرت عمر خلیفہٕ بنیو، أمۍ کوٚر اعلان، دوٚپنکھ، "ما لنا ولرمل۔" اے بابا، مۄکلٲیِو سا وۄنۍ رمل، کٔرِو بنٛد۔ زکاتُک حُکُم کیٛاہ چھُ؟ کٔمۍ سُنٛد حُکُم؟ رمل کیٛاہ چھےٚ؟ یہِ چھِ اکھ حکمت عملی۔ مگر وٕچھِو اہمیت رسول اکرم سٕنٛدِس سُنتس۔ حضرت عمرن کوٚر اعلان، کٔرِو سا وۄنۍ رمل بنٛد، وۄنۍ چھِنہٕ مُشرِکٕے، وۄنۍ کٔمِس ہاوو؟ اَسہِ یی نہٕ پامے کانٛہہ۔ رمل گٔے بنٛد۔ بیٚیہِ دۄہہِ کوٚر اعلان حضرت عمرن، ہے رمل تھٲیِو چالوٗ، رمل تھٲیِو چالوٗ۔ کیٛاہ حض عمر؟ دوٚپنکھ، یہِ چھُ سُنت رسول اکرم۔ اتھ منٛز آسہِ سۄ حکمت یۄس نہٕ حضرت عمرس تہِ آسہِ فکرِ تٔرمٕژ۔ کمپرومائز کوٚر نہٕ سُنتن سۭتۍ۔ یہِ کیٛاہ چھُ سُنت؟ حضرت عمر بہلیووٕے نہٕ رمل بنٛد کرنس۔ زکات کیٛاہ چھُ؟ سُہ گوٚو بنٛد، مگر رملس باریو نہٕ اتھٕ لاگنس۔ یہِ چھِ سُنت۔ پکنٲیِو یہِ کتھ برونٛٹھ۔ یہِ چھُ واد جواب۔ 1400 ؤری گٔے رمل کران، وۄنۍ حظ چھُنہٕ مُشرِک کٕہٕنۍ۔ برونٛٹھ اوس تھوٚمُت یِمو یہِ تہِ لٲگِتھ۔ ہے، مُنافِقن ٲسۍ آسان کتھن منٛز پۄتٕلۍ، تِم ٲسۍ کران اتھٕ لۄنٛدٕ، پۄتٕلۍ ٲسۍ ؤسۍ پٮ۪وان۔ ہتا کوٚرُن رۄبن ہدایت۔ یُس مٔشیٖد اَژِ، سُہ کتہِ انہِ پۄتٕلۍ سۭتۍ؟ مۄکلیو یہِ سۄنتُک اہمیت۔ یہِ ووٚنمو مےٚ تۄہہِ مٔنٛدۍ کتھا۔ وۄنۍ ونو بہٕ زکات، أتھی نیرٕ بہٕ۔ یہِ چھُ پیغام۔ سورہ توبس منٛز کٔر اللہ تعالیٰ ہن زکات تقسیٖم۔ یہِ چھُ 9 ہجری منٛز، ٲٹھن مدن منٛز۔ وۄنۍ چھےٚ زکات ونٕنۍ۔ أتھی کرو أسۍ۔ بہٕ منٛگو تۄہہِ معٲفی، کیازِ أزۍ چھُ رمضان، بہٕ چھُس پٔرِتھ تُہۍ، یہِ لگیو بکار۔ ترٛٮ۪ن شخصن چھِ زکات منٛگٕنۍ در وقت رسول اکرم۔ اللہ تعالیٰ ہن کوٚر قرآنس منٛز ذکر زکاتس متعلق۔ یہِ چھِ آیہ کریمہ 101۔ والسابقون الاولون، تِم مردان حق یِمو ساروی برونٛٹھ ایمان اوٚن، تِمن چھنہٕ زکات منٛگٕنۍ، تِم یِن پانے ہٮ۪تھ۔ آوا سمجھ؟ والسابقون الاولون من المہاجرین والانصار۔ سابقون اولون، یِم مہاجر انصار، تِمن چھنہٕ زکات منٛگٕنۍ، تِم یِن پانے۔ والذین اتبعوہم، یِم تِمن پتہٕ آیہِ، تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پٔکۍ، رضی اللہ عنہم، تِمن گوٚو خدا رٲضۍ۔ گوٚو، امہِ منٛز درٛاے نٔو کتھ، یِم صحابن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پٔکۍ، تِمن تہِ خدا رٲضۍ۔ امہِ پتہٕ فرمان با، رۄب گوٚو تِمن رٲضی۔ گوٚو، یا رسول اللہ، یِم سابقون الاولون چھِ، تِمن چھےٚ نہٕ زکات تہِ منٛگٕنۍ، تِم یِنَے پانے۔ وممن حولکم من الاعراب منافقون، چھُ سورہ توبہ۔ یِم منافق آسن، تِم دِنَے نہٕ زکات، تِمن منٛگہِ نہٕ۔ کیٛاہ چھُ قرآن؟ سابقون الاولون، تِم یِن پانے ہٮ۪تھ۔ تِمن چھُ پتہ اسلام۔ منافق یِنٕے نہٕ، تِمن منٛگہِ۔ وۄنۍ حظ ونے بہٕ کمن منٛگہِ زکات۔ یہِ چھُ تُہنٛدِ خٲطرٕ پیغام۔ رۄب فرماوان، وآخرون، ترٛیٚیِم طبقہٕ حظ۔ اکھ گٔے سابقون الاولون، یِم حظ یِنَے پانے زکات ہٮ۪تھ۔ منافق نہ حض دِنے نہٕ۔ رۄب فرماوان، مَرَدُوا عَلَى النِّفَاقِ، یِم کٹر منافق آسن، تِمن گژھِ زکوٰۃ سٮ۪ٹھاہ مُشکل دیُن۔ تِم دِنے نہٕ، تِمن منٛگہِ نہٕ زکوٰۃ۔ وۄنۍ کمن منٛگن زکوٰۃ؟ وآخرون، میانہِ اُمت منٛز چھِ تِم تہِ، آخرون اعترفوا بذنوبهم، تِمن چھِ پنٕنۍ گۄناہ یاد۔ تِم دپن، أسۍ حض چھِ گۄناہ گار۔ أتی پٔرٕکھ نٮ۪ماز تہِ، بیٚیِس ترٛٲوکھ تھاپیر، تٔمِس کٔڑٕکھ لیٚکھ تہِ، مگر دپان چھِ، أسۍ حض چھِ گۄناہ گار۔ خذ من اموالہم صدقۃ، کر حض یا رسول اللہ یِمن سۭتۍ سودا، ہے یِمن زکوٰۃ۔ تطہرہم، ییٚتی کرُکھ پاک۔ تور پٮ۪ٹھ مہٕ تھاووکھ، کیٛاہ چھِ زکوٰۃ؟ مگر اتٮ۪تھ چھُس بہٕ سونٛچان، پاک کرن وول کُس چھُ؟ رۄبا کِنہٕ رسول اکرم؟ مگر ییٚتٮ۪تھ چھُ قرآن، خذ من اموالہم صدقۃ، رٹھ حض یِمن یہِ زکوٰۃ، تطہرہم، کرُکھ ییٚتی پاک یا رسول اللہ۔ تور پٮ۪ٹھ نہٕ، وتزکیہم۔ زٕ لفظ، تزکیہ تہٕ تطہیر۔ گوٚو زکوٰۃ کمن چھِ دِنۍ، کمن چھِ منٛگٕنۍ، کمن چھنہٕ منٛگٕنۍ تہٕ کمن چھِ منٛگٕنۍ۔ یِم اَسی ہُتہِ تہٕ ییٚتہِ تہِ۔ یا رسول اللہ، ییٚلہِ قیامت یی، یِم کرُکھ ژٕ ییٚتی پاک۔ تور پٮ۪ٹھ مہٕ تھاوُکھ۔ بیٚیہِ کر یا رسول اللہ اکھ کٲم۔ ییٚلہِ یِم زکوٰۃ ہٮ۪تھ یِنَے، سُہ کٔرِو تُہۍ قبوٗل۔ پتہٕ ییٚلہِ یِم زکوٰۃ ہٮ۪تھ نیرن، صلی علیہم، یِمن پٮ۪ٹھ پَر درود یا رسول اللہ۔ صلی چھُ کران أسۍ ترجمہٕ درودے۔ صلی علیہم، یِمن پٮ۪ٹھ پَر درود۔ کمن پٮ۪ٹھ؟ نماز پرن والٮ۪ن پٮ۪ٹھ چھا یہِ لفظ درود پر؟ حج والٮ۪ن چھا؟ زکوٰۃ والٮ۪ن چھا؟ صلی علیہم، یِہنٛدِ خٲطرٕ منٛگ دعا یا رسول اللہ۔ اگر أسۍ ترجمہٕ کرو، اگر ژٕ یِمن دعا منٛگکھ، ان صلاتک سکن لہم، یہِ تُہُنٛد دعا چھِ یِہنٛدِس دِلس تسلی۔ اللہ، کیٛاہ چھِ زکوٰۃ؟ گوٚو پوٗرٕ لُبہِ لُباب درٛاو۔ سابقون الاولون دِن یورے زکوٰۃ۔ ییٚمِس موتہٕ کھۄتہٕ سخ گژھِ، سُہ آسہِ نفاق۔ وۄنۍ یِم اَسی چھِ، دِ حض یا رسول اللہ، ہے یِمن کینٛژھا ییٚتی، ییٚتی کرُکھ پاک، تور پٮ۪ٹھ مہٕ تھاوُکھ۔ یہِ اوس زکوٰتُک اہم بیان۔ پٔرِو، ربنا تقبل منا انک انت السمیع العلیم، وآخر دعوانا ان الحمد للہ رب۔ معٲفی منٛگو، بوٚڑ اکھ عٲلمِ دین میون عبداللطیف بٹ صٲب، أمۍ چھُ کھیوٚن وقت، یہِ گوٚو ظُلم، مگر أمِس دِیہِ اللہ تعالیٰ اجر۔ یہِ تہِ پرِ واز انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔